تُہۍ چھِو وٕچھان یِم لٔڑکہٕ زٕ یِم ہَسا چھِ رٔمِتۍ یِم ہَسا چھِ ناکام وٕنۍکٮ۪ن ناکام پَنٕنۍ حال تُہۍ چھِو وٕچھان یِم لٔڑکہٕ زٕ یِم ہَسا چھِ رٔمِتۍ أسۍ چھِ پِرٛژھان یِمَن ناو یِمَن وٕنہِ پِرٛژھان اَسہِ فون نمبر تہِ یِم چھِنہٕ فون نمبر پَے کینٛہہ تُہۍ وٕچھِو وۄنۍ یِمَن أسۍ وَنو أسۍ کَتہِ چھِ روزان تُہۍ پِرٛژھزیو تُہۍ دٔپِو تُہۍ کَتہِ چھِ روزان یہِ چھُ روزان ماہی جِناب یہِ لٔڑکہٕ أمۍ مٲلِس کیٛاہ حظ چھُ ناو أمِس چھُ ناو مٲلِس فاروق یہِ چھُ دَپان بہٕ چھُس أمِس بوے بوے ژےٚ کیٛاہ چھُے ناو گوٚبُر أمِس چھُ ناو زُمیر تُہۍ وٕچھِو أمِس چھُ ناو زُمیر ناو کیٛاہ چھُ مٲلِس ییٚمِس چھُ ناو منظوٗر یِم چھِ بارٕنۍ زٕ تُہۍ وٕچھِو تُہۍ اگر پَتہ لَگہِ ییٚمِس کینٛہہ تُہۍ ہَسا کٔرِو اَسہِ سۭتۍ کَنٹیکٹ اَسہِ چھُ نمبر 9622025568 تُہۍ ہیٚکِو اَسہِ سۭتۍ کَنٹیکٹ کٔرِتھ یِہِنٛدۍ پَتہ لَگٲیِو تُہۍ یُس وَٹسایپ گرُپ چھُ فیس بُک گرُپ چھُ تُہۍ کٔرِو سٲری یہِ وَٹسایپَس کٔرِو سٮ۪نٛڈ یِہُنٛد پَتہ لَگٲیِو جلد سے جلد